چوٗنٛکہِ یِنہٕ وٲلِس أکِس ڈۄڈَس ہَفتَس اَنٛدر چھِ ٹینتھٕ تہٕ ٹُویلتھَس رِزَلٹ نیرَن وٲلۍ، اور اول اِبتِدٲیی الفاظن اَنٛدر گُفتگوٗوَس دوران تہِ کوٚروُ تۄہہِ سٹوٗڈنٛٹ ہٕنٛز ڈِپریشن کِس بارَس اَنٛدر بیان. بہٕ وَنہٕ اَتھ اَنٛدر ییٖژاہ ہن زِ WHO-ہٕچ رِپورٹ چھِ 2019 تہٕ 2020 زِ 9,000 بَچہِ چھِ یِم ڈِپریشن کہِ وجہ سۭتۍ وفات چھِ سَپدان پٔر ییر. اور تجزیہ نِگار چھِ فرماوان زِ 2030 تام ہسا آسہِ طالبہِ علمن اَنٛدر اول نمبرس پٮ۪ٹھ گۄڈنِکِس درجس پٮ۪ٹھ ڈِپریشن ساروی کھۄتہٕ بوٚڑ سبب وفات گژھنُک. اَتھ بارس اَنٛدر کیاہ چھُو تۄہہِ والدینن یِمن طالبہِ علمن بالخصوٗص الگ الفاظ وَنان، یِمن نصیحت تہٕ وصیت کران زِ یہِ رِزلٹ یِنہٕ وول چھُ اَتھ بارس اَنٛدر کٕمن چیٖزن ہُنٛد گژھو أسۍ خیال تھاوٕنۍ؟ مٲلِس ماجہِ پَزِ پَنٕنٮ۪ن بَچن پٮ۪ٹھ رحم کَرُن. پٔتِم 2-3 ؤری گٔے تِم یَتھ منٛز نہٕ بَچو کِہینۍ تہِ تیوٗت محنت ہیٚچھ کٔرِتھ ییٖژاہ یِم محنت ٲسۍ برٛونٛٹھمٮ۪ن ؤرۍین اَنٛدر کران. بہٕ اوسُس آز کشمیٖر یونیورسٹی، مےٚ وُچھ تَتہِ حالتہِ زار، سٹوٗڈنٛٹ ہَتن ہِنٛدِس تعدادَس اَنٛدر یِم پَنٕنٮ۪ن اَتھن منٛز پٕلے بورڈ ہیٚتھ نعرٕ ٲسۍ دِوان. تِم کیاہ ٲسۍ نعرٕ دِوان بہٕ وَنہٕ نہٕ تہِ کیٚنٛہہ، مگر تِمن نعرن ہُنٛد مطلب اوس اَسہِ ہسا چھُنہٕ ہیوٚکمُت محنت کٔرِتھ تہٕ پٔرِتھ کِہینۍ. تِم ٲسۍ نعرٕ دِوان بدل، مگر ییٚمہِ ساتہٕ اکھ اِنسان کُنہِ چیٖزٕچ ڈِمانٛڈ کَرِ، مُطالبہٕ کَرِ، یہِ کیازِ کَرِ کُنہِ چیٖزٕچ ڈِمانٛڈ تہٕ مُطالبہٕ؟ اگر کانٛہہ سٹوٗڈنٛٹ دَپہِ مےٚ دِیِو نٮ۪صفہٕ سیلبَس مثلاً، اگر کانٛہہ سٹوٗڈنٛٹ دَپہِ مےٚ مہ ہیٚیِو ایٚگزام کِہیٖنۍ، اگر کانٛہہ سٹوٗڈنٛٹ دَپہِ بیٚیہِ کانٛہہ یُتھ چیٖز، یہِ کیازِ کَرِ یہِ مُطالبہٕ؟ یہِ چھِ پانَے اَمہِ چیٖزٕچ عکٲسی، مےٚ نسا چھُنہٕ صحیح پٲٹھۍ پٔرِتھ ہیوٚکمُت کِہیٖنۍ. باسے تہِ اُستاد، باسے تہِ شاگِرد، اَسہِ کٔر کوٗشِش اَتھ پیٖرڈَس اَنٛدر کَم سے کَم نۄقصان گوٚژھ گژھُن، مگر بہرحال تِتھ پٲٹھۍ ہیوٚک نہٕ پٔرِتھ پَرنٲیِتھ کیٚنٛہہ یِتھ پٲٹھۍ باقٕے ؤرۍیَن اَنٛدر ٲسۍ پَران پَرناوان. والدینَن پَزِ پنٛنٮ۪ن بَچَن پٮ۪ٹھ رحم کَرُن. اور رِزقٕکۍ دروازٕ چھِنہٕ محدوٗد سرکٲرۍ نوکری یا پرٛیویٹ نوکری یا تعلیٖم تامتھٕے یوت کیٚنٛہہ. دُنیاہَس اَنٛدر چھُ وُچھمُت اَسہِ واریاہ کامیاب تِم شخص کُنہِ مُلکَس پٮ۪ٹھ بحثے تہِ صدر ٲسِتھ راج تہِ کوٚرمُت یِم نہٕ میٹرِکَس واریاہَن ؤرۍیَن پاسٕے گٔے. لِہذا یہِ چھُنہٕ ضروٗری کہِ پگہہ گژھِ سون بَچہٕ میٹرِکَس پاس، سُہ کیاہ کھوٚت آسمان، تہٕ یُس نہٕ پاس گوٚو سُہ کیاہ روٗد نہٕ کُنہِ لایق. یہِ چھُنہٕ مَسلہٕ. یِم پاس گژھن الحمدللہ، تِہنٛدٮ۪ن رِشتہٕ دارن، تِہنٛدٮ۪ن ہمساین پَزِ احتِیاط کَرُن، مُبارکَس نہٕ گژھُن تِتھ پٲٹھۍ کہِ ییٚمہِ سۭتۍ سُہ بَچہٕ گژھِ ڈِپریشنُک شِکار یُس نہٕ پاس آسہِ گوٚمُت. فونَس پٮ۪ٹھ ہٮ۪کو مُبارک کٔرِتھ، کُنہِ ساتہٕ گَرٕ گژھو مُبارک کَرو، مگر پَتہٕ تحفہٕ تحایف اورٕ یورٕ نِنۍ، مِٹھایہِ بٲگراونہِ، ویٖڈیو بَناوٕنۍ، سوشَل میٖڈیاہَس پٮ۪ٹھ اَپلوڈ کَرٕنۍ، پَتہٕ اَمہِ پَتہٕ باقٕے چیٖز کَرٕنۍ، مارکَس کارڈ اَپلوڈ کَرٕنۍ، اَمیُک چھُ یقیٖنَن اَثر پٮ۪وان تٔمِس بَچَس پٮ۪ٹھ ییٚمۍ نہٕ یہِ کامیٲبی آسہِ ہیٚچھمٕژ وٕچھِتھ کیٚنٛہہ. حالانٛکہِ 10 ؤرۍیو پٮ۪ٹھ آو تٔمِس گَرِ وَننہٕ ژےٚ چھُے میٹرِکَس فٔسٹ یُن، ژےٚ چھُے میٹرِکَس پاس گژھُن. یہِ بَنیو سانٮ۪ن شُرٮ۪ن خٲطرٕ ذہنی عذاب. یِم چھِ دَپان أسۍ کوٚن مۄیے اَمہِ دۄہ برٛونٛٹھ. لِہذا اَتھ اَنٛدر چھِ تِم سٲری گۄناہ گر یِم یہِ چیٖز کَرَن، یِم اَمہِ قٕسمُک ماحول بَناوَن. یہِ بَچہٕ کٲنٛسہِ ؤنۍتَن یا مَتہٕ ؤنۍتَن، مگر أمِس چھِ آسان أنٛدری غم ختم کَران، أمِس چھِ آسان أنٛدری غم چیٖرَن. یہِ گٔے بٔچی اَکھ کیٚنٛہہ ؤری برٛونٛٹھ ٲس یہِ اَخبارَس خبر حظ، بٔچی اَکھ گٔے ٹاٹا بَسہِ منٛز ٲس سوار، سۄ گٔے میٹرِکُک اٮ۪کزام دِنہِ. یُتھُے اَڈَس منٛز وٲتۍ، یُس یہِ ٹاٹا بَسہِ ہُنٛد مٲلِک اوس، کَنڈٮ۪کٹَر اوس، أمۍ دِژ کرٛٮ۪کھ، ہے ؤسِو حظ سٲری، أسۍ حظ ییٚتہِ پٮ۪ٹھ پَکہِ نہٕ گٲڑۍ برٛونٛٹھ کِہیٖنۍ. اَتہِ ؤتھۍ سٲری، اَکھ بٔچی ؤژھ سۭتۍ. یہِ گوٚو أمِس دوٚپُس، ژےٚ گوٚبرے وَسہِ بۄن، ژےٚ چھُے نہ بۄن وَسُن، ژےٚ کوٚت چھُے گژھُن؟ أمۍ کوٚر أمِس اَلڈَل زیٖر زیٖر، یہِ ٲس أتی مۄمُت. یہِ ہیٚکہِ نہٕ اٮ۪کزام حالَس تام ؤتھٕے، اَتٮ۪ن چھُ فِکرِ تَران أمِس کیُتھ غم چھُ اوسمُت اٮ۪کزام حالُک. یہِ ہیٚکہِ نہٕ اٮ۪کزام حالَس تام ؤتھٕے کِہیٖنۍ. اور کۭتیاہ بَچہِ چھِ تِم یِم اَمہِ سۭتۍ سٮ۪ٹھاہ زیادٕ پریشٲنی تہٕ ڈِپریشنٕکۍ شِکار گٔے. لِہذا والدینَن وَنو أسۍ پنٛنٮ۪ن بَچَن پٮ۪ٹھ کٔرِو رحم، اللہ تعالیٰ کَرِو تۄہہِ تہِ رحم. پیغمبر صٲب فرمو، اِرحمو مَن فِی الارض یَرحمکُم مَن فِی السَما. یہِ چھِنہٕ بَناوان ہاو باوُک بٲیِس، تحفہٕ تحٲیِفَن ہُنٛد بٲیِس، یہِ بَناوان اَمے ساتَن اِسرافُک بٲیِس. پَتہٕ آسہِ مِٹھایہِ والٮ۪ن اَمے ساتہٕ سٮ۪ٹھاہ زیادٕ رَش،
باقی چیزن سٹھا زیادہ ہاں ٹھیک اگر کانہہ چیز تہ کریو تہ چھپ چھپا کر ہی کریو اگر کانہہ مبارکس گژھو تہ کتھ پٲٹھۍ گژھو یتھ نہٕ سۄ رنگت لگہِ کہ بیاکھ گژھِ شرمندگی ہُند شکار اور سۄ شرمندگی ہیٚکہِ تٔمِس بنٲیِتھ سماجس منٛز پگہہ کرمنل تتھ کُس چھُ ذمہٕ وار سۄ شرمندگی ہیٚکہِ تٔمِس بنٲیِتھ پگہہ سماجس منٛز بوج ییٚمہِ ساتہٕ سُہ مویوٗس گژھِ ڈِپریشنُک شِکار گژھِ اور یُس ڈِپریشنُک شِکار گژھان سُہ چھُنہٕ سماجس ہیٚکان اورٕ دِتھ کیٚنٛہہ بلکہِ سُہ چھُ آسان سماجس خٲطرٕ پگہہ بوج سُہ چھُ آسان ہتہٕ بدین یِمن کرایمن ہُند پگہہ مطلب ذمہٕ دار تہٕ تِمن ہُند بٲیِس سُہ چھُ حٲسِد بنان پگہہ تٔمِس منٛز چھِ اخلاقہِ رزیٖلا یِوان بُرٕ صِفت یِوان مگر تتھ چھُ آسان دراصل آگُر خبر کَتہِ لِہذا کوٗشِش پَزِ کَرٕنۍ اَسہِ سارنٕے خاص طور پر والدین رِشتہٕ دارن ذِمہٕ دارن کہِ اگر موقعہٕ آو مُبارک کوٚر موقعہٕ آو تحفہٕ تحٲیِف دِنۍ مگر تِتھ پٲٹھۍ نہٕ کیٚنٛہہ یُس بیٚیہِ سٕنٛدۍ خٲطرٕ بَنہِ شرمندگی ہُنٛد بٲیِس بیٚیہِ اکھ آسہِ اَکہِ طرفہٕ خوشیو سۭتۍ آسمان چھُوَن بیٛاکھ آسہِ بیٚیہِ طرفہٕ تٔمِس آسہِ کَمرَس منٛز کُنسٕے زٔنِس دَم گُٹن لیفتل تہِ گژھِ نہٕ گژھُن کیٚنٛہہ اللہ تعالیٰ دِیِن خٲرُک توفیٖق